یعنی انسانس چھُ حسد کٲنٛسہِ ہُنٛد، ازروُن یِوان کٲنٛسہِ ہُنٛد۔ أمِس چھُ خٲر، یہِ گوٚژھ چھیٖنُن اللہ تعالیٰ۔ حیا، ژےٚ چھُے نا رۄب سُنٛد تہِ حیا؟ یہِ دِنہٕ وول کُس چھُ أمِس؟ اللہ۔ ژےٚ چھُیا رۄب سٕنٛدِس دِنس پٮ۪ٹھ اعتراض؟ اگر ژٕ تیُتھ آسہٕ ہاکھ، دَپَس پروردگار مےٚ تہِ سوز۔ نہ، ژٕ چھُکھ دَپان بیٚیِس گژھِ چھیٖنہٕ یُن۔ حیا۔ اَمیُک معنی گوٚو، یہِ مُسلمان چھُ بے حیا۔ أمِس چھُنہٕ حیا۔ اگر أمِس حیا آسہِ ہا نا، دَپہِ ہا، یہِ دِنہٕ وول کُس؟ عطا کرن وول کُس چھُس؟ اللہ۔ تیٚلہِ چھُنہٕ اللہ تعالیٰ ہس رِزق تٔمِس تقسیٖم کرٕنۍ کینٛہہ۔ ژےٚ چھا رۄب سٕنٛدِس تقدیٖرس پٮ۪ٹھ اعتراض؟ نعوذ باللہ۔ ییٚلہِ بے حیا مُسلمان بنہِ۔ اگر کُنہِ جایہِ کانٛہہ کلپ نیران چھِ فسادٕچ، صحیح چھا نا صحیح چھا، بس سۄ ٲسۍ شیئر کران، تاکہ اگر کٲنٛسہِ عزت چھُ، سُہ لُٹٮ۪س اَمی ساتہٕ۔ اگر گرس اندر کانٛہہ وقار چھُ، سُہ گژھٮ۪س برباد۔ پتہٕ خبر صحیح ٲسۍتن یا غلط ٲسۍتن۔ تِکیازِ خٲلی چھِ اوٚنٛگجن حرکت دِنۍ، اوٚنٛگجہِ ڈٔنٮ۪ن حرکت دِنۍ، تھوٚد چھُنہٕ وۄتھُن۔ فرموو محمد رسول اللہ، فرمووُکھ، "یصبح الرجل مؤمنا ویمسی کافرا۔" مُسلمان ہا نیرِ صُبحس مومن ٲسِتھ گرِ، شامس اژِ آسہِ ایمان نِشی محروم۔ یہِ گوٚو یہِ دُنیا أسۍ وٕچھان چھِ، دِلن ہُنٛد مٲلِک چھُ تہٕ حال زانن وول ذاتِ پاکہِ حضرت اللہ۔ بیٚیہِ سُہ اِنسان ییٚمِس اتھ دِلس اندر تلُک پٮ۪ٹھ بسان چھُ۔ اسہِ حض چھُ بیان کوٚرمُت محمد رسول اللہ، ایمانُک اکھ درجہٕ کیٛاہ چھُ؟ تکلیف دِیَس چیٖز تھوٚد تُلُن وتہِ پٮ۪ٹھ۔ چاہے مُسلمان آسہِ پکن وول یا غٲر مُسلمان آسہِ، تکلیف واتیا تٔمِس نہ واتیا، مگر تکلیف دِیَس چیٖز تُلِس یہِ۔ یُس وتہِ پٮ۪ٹھ تکلیف دِیَس تھوٚد چیٖز تھوٚد تُلہِ، چاہے مُسلمانس واتہِ تکلیف یا غٲر مُسلمانس، سُہ واتنایہِ زورٕ کٲنٛسہِ تکلیف تیٚلہِ؟ یہِ چھا مُمکِن؟ محمد رسول اللہ، اتھ ایمانس چھِ آزمٲیش تہٕ امتحان وتہِ پکان پکان۔ کۭتیاہ وٕچھوُکھ یِم زن تُہنٛزن نظرن اندر ٲسۍ۔ ہے، یہِ ہا ٲس راتھ تام نٮ۪ماز پران، از وٕچھِو کۄس بدکٲری ہٕنٛز وتھ تٔمۍ اختیار کٔرمٕژ۔ راتھ تام اوس حلال کھٮ۪وان، از نہٕ أمِس سمجھ یِوان أمِس کیٛاہ گوٚو۔ یا زندگی ہٕنٛز سۄ تٲریٖخی یۄس أمِس پٮ۪ٹھ غٲلب آسہِ گژھان۔ تمام حمد و تعریف، شکر و سپاس تٔمِس وحدہ لا شریک سزاوار، ییٚمۍ اَسہِ نعمت اسلام اور نعمت ایمان سۭتۍ سرفراز فرمٲے۔ ییٚمۍ ذاتِ ذوالجلالن سانہِ رہبری خٲطرٕ، سانہِ رہنمٲیی خٲطرٕ پنٕنۍ ٲخری کتاب قرآن مجیدُک نزول فرمو پننِس ٲخری پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس مبارک ذاتس پٮ۪ٹھ، یِمو پننِس مکمل دورِ نبوتس اندر قرآن مجید کٮ۪ن یِمن تعلیماتن، احکامن ہُنٛد تفسیر، تشریح پننیو افعالو، پننیو اقوالو سۭتۍ امتس برونٛہہ کنہِ پیش فرمو۔ اور اللہ تعالیٰ سُنٛد چھُ بُنیٲدی طور بندس یِہوٚے مطالبہٕ کہِ تٔمۍ سٕنٛز زندگی ہُنٛد پرٛٮ۪تھ کانٛہہ مرحلہٕ موڑ، زندگی ہُنٛد پرٛٮ۪تھ کانٛہہ قدم، سُہ گژھِ بُنیٲدی طور أتھۍ موافق آسُن، ییٚمِچ باوتھ اَسہِ قرآنِ مجیدن کٔرمٕژ چھِ۔ تِمنٕے تعلیٖماتن تہٕ فرموداتن مُطٲبِق سُہ قدم وۄتھُن، ییٚمِچ نِشاندِہی اَسہِ کٔرمٕژ چھِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے چھُ ایمان، یِہوٚے چھُ اسلام، یِہوٚے چھُ صراط مستقیم۔ زیرِ بحث اَسہِ سورہ مبارک سورۃ الفاتحہ چھُ، اَمہِ سورہ مبارکُک یُس نقطہٕ اَسہِ زیرِ تشریح چھُ، سُہ چھُ یِہوٚے کہِ ییٚلہِ اکھ بندٕ اللہ تعالیٰ صراط مستقیمُک سوال کران چھُ، صراط مستقیم، یہِ صراط، اتھ لفظس اندر کۭژاہ گہرٲیی چھِ۔ ییٚلہِ عرب وتہِ خٲطرٕ صراط استعمال کران چھِ، تمہِ سۭتۍ کیٛاہ مُدعا تہٕ مقصد چھُ؟ یِم سٲری نۄقطہٕ تھٲے أسۍ تفصیٖلن تۄہہِ برونٛہہ کنہِ۔ لیکن سوال یُس علماہو ییٚتہِ اُجاگر کوٚرمُت چھُ، سُہ چھُ یہِ کہِ ییٚلہِ بندٕ اللہ تعالیٰ ہس صراط مستقیمُک سوال چھُ کران، سُہ بندٕ یُس بُنیٲدی طور صراط مستقیمسٕے پٮ۪ٹھ چھُ، ییٚمِس اللہ تعالیٰ ہن بُنیٲدی طور صراط مستقیمٕچ رہنمٲیی فرمٲومٕژ چھِ، تٔمۍ سٕنٛدِ زندگی اندر کیٛاہ چھِ اتھ سوالس تہٕ اتھ دعاہس اہمیت؟ ییٚلہِ زن سُہ صراط مستقیمس پٮ۪ٹھ چھُ، یہِ کیٛازِ منٛگہِ بار بار اللہ تعالیٰ ہس اهدنا الصراط المستقيم؟ مگر چونکہ یہِ سورہ مبارک اور یہِ آیہ کریم چھُ پرٛٮ۪تھ کٲنٛسہِ مُسلمانس، یُس نماز پرن وول چھُ، پرٛٮ۪تھ کُنہِ نمازِ، پرٛٮ۪تھ کُنہِ رکٲژ اندر چھُ مطلوب کہِ نماز پرن وول، أمِس چھُ بہرحال ضروٗر بہ ضروٗر یہِ دعا منٛگُن، اگرچہ صراط مستقیم اختیار کٔرِتھ۔ أمِس چھُ ضروٗر یہِ دعا منٛگُن، اهدنا الصراط المستقيم، رب اسہِ ہاو صراط مستقیم۔ اوے ووٚن مےٚ، علماء چھِ ونان کہِ اتھ اندر چھِ مومن سٕنٛدِ خٲطرٕ ترٛےٚ نۄقطہٕ۔ أکِس نۄقطس پٮ۪ٹھ کٔر اَسہِ تفصیٖلی گفتگو گُذشتہٕ جمعہس اندر کہِ ییٚلہِ بندٕ اللہ تعالیٰ چھُ منٛگان صراط مستقیم اور یہِ چھُ صراط مستقیمس پٮ۪ٹھ، امیُک معنی گوٚو یہِ چھُ ربس منٛگان، یہِ پروردگار یُس میانہِ زندگی ہُنٛد 50 ؤری، 70 ؤری، 60 ؤری یہِ سفر چھُ، بہٕ چھُس صراط مستقیم چھُ یِہوٚے کہِ مےٚ کٔرٕتھ ژےٚ عطا صراط مستقیم، مگر میون یہِ زندگی ہُنٛد مکمل سفر گژھِ روزُن أتھۍ صراط مستقیمس پٮ۪ٹھ۔ بلکہِ کتھ روشنی اندر؟ ییٚتٮ۪ن مےٚ چون حُکم آسہِ، سُہ حُکم آسہٕ بجا انان محبت کِس بُنیادس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ ژٕ کُنہِ کامہِ نِش منع آسان کران، سۄ کٲم آسہٕ بہٕ رُکان تَمہِ نِش نفرت کِس بُنیادس پٮ۪ٹھ۔ یعنی پروردگار عملن ہُنٛد محبت ترٲوزِ میٲنِس دِلس اندر اور گۄناہن ہٕنٛز نفرت ترٲوزِ میٲنِس دِلس اندر۔ یہِ زندگی ہُنٛد سفر گوٚژھ یِتھے پٲٹھۍ جٲری روزُن۔ دوٚیِم نۄقطہٕ یُس اَسہِ گُذشتہٕ جمعہ ٲخرس پٮ۪ٹھ تُل، سُہ روزِ آز زیرِ بحث۔ علماء چھِ لیکھان کہِ أن العبد يطلب التثبيت والدوام على الهداية حتى الممات۔ ییٚمِس یہِ ربن صراط مستقیم ویسے ہی عطا آسہِ کٔرمٕژ، تیٚلہِ چھُ یہِ دعا منٛگان، پروردگار، مےٚ تھٲوزِ أتھۍ وتہِ پٮ۪ٹھ ثٲبت قدم۔ اگر سفر جٲری روزِ، نہ دٔچھُن کھووُر گژھٕ نہٕ بہٕ، تِکیازِ زندگی اندر چھِ واریاہ امتحان انسانس یِوان۔ زندگی اندر چھِ بسا اوقات تِم مسٲیل، تِم مشکلاتن ہُنٛد سامنہٕ انسانس پٮ۪وان کرُن۔ یہِ چھُ بسا اوقات مجبوٗر گژھان صراط مستقیم نِش ہٹنہٕ خٲطرٕ۔ گوٚو، یہِ چھُ بندس امہِ ساتہٕ منٛگان، اهدنا الصراط المستقيم، پروردگار، مےٚ تھٲوزِ صراط مستقیمس پٮ۪ٹھ ثٲبت قدم۔ برابر زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ مرحلس پٮ۪ٹھ، حتیٰ ییٚمہِ ساتہٕ مےٚ روح قبض گژھِ۔ یہِ گوٚو زندگی ہُنٛد مرحلہٕ، بلکہِ امہِ تثبیتُک، ثٲبت قدمی ہُنٛد سوال تہٕ دعا أسۍ کران پانہٕ محمد رسول اللہ۔ نہ یُس پیغمبر کائناتس وتھ ہاون وول، یُس عظمت وول نبی علیہ السلام، کائناتس صراط مستقیم چہِ رہنمائی کرن وول، سُہ پیغمبر چھُ بذات خود خالق کائناتس دعا منگان، یا مقلب القلوب، اے کائنات کٮ۪ن لوٗکن ہٕنٛدٮ۪ن دِلن تلُک پٮ۪ٹھ کرن والہِ رب۔ یہِ تلُک پٮ۪ٹھ کتٮ۪ن چھُ دِلس گژھان؟ ییٚتہِ انسانس زندگی ہٕنٛدِس کُنہِ تہِ مرحلس پٮ۪ٹھ اتھ ایمانس آزمٲیش چھِ گژھان، چھُ زندگی ہٕنٛدِس کُنہِ تِتھِس موڑس پٮ۪ٹھ کھڑا گژھان۔ اکہِ طرفہٕ چھُس حلال، اتھ حلالس اندر چھےٚ سختی، بیٚیہِ طرفہٕ چھُس حرام اور حرام چھُس فراوانی۔ زندگی ہُنٛد یہِ موڑ چھُ أمِس وۄنۍ فٲصلہٕ کرُن، مےٚ کوکُن چھُ گژھُن۔ اکہِ طرفہٕ حلال، بیٚیہِ طرفہٕ حرام۔ دعا ٲسۍ کران محمد رسول اللہ، یا مقلب القلوب ثبت قلبی علی دینک۔ پیغمبر کریم سُنٛد دِلہِ مبارک تھٲوزِ دیٖنس پٮ۪ٹھ ثٲبت قدم۔ یہِ چھُ پیغمبر سُنٛد دعا۔ نتہٕ ٲسۍ فرماوان، اللہم مصرف القلوب، اے میانہِ پروردگار، ژٕ چھُکھ دلن اندر الٹ پھیر کرن وول۔ صرف قلوبنا علی طاعتک۔ أسۍ چھِ دعا منگان، سٲنۍ دل تھٲوزِ برقرار پننِس اطاعتس پٮ۪ٹھ۔ چھُ زندگی ہُنٛد سُہ مرحلہٕ ییٚمہِ ساتہٕ بظٲہر انسان، أمِس چھُ حق برونٛہہ کنہِ ناحق، حلال حرام، جٲیز تہٕ ناجٲیز، لیکن زندگی ہُنٛد مرحلہٕ چھُ أمِس بسا اوقات امہِ پٹرِ پٮ۪ٹھ بۄن وَسان۔ ہے، وۄنۍ چھُس مجبوٗر، نتہٕ کھٮ۪مہٕ ہا نہٕ حرام۔ حالات بنے تِتھۍ، نتہٕ کرٕ ہا نہٕ بہٕ ناجٲیز وتھ اختیار۔ معاملاتو کھے سۄ پلٹ، نتہٕ وسان بہٕ اطاعت چہِ پمہِ پٹرِ پٮ۪ٹھ بۄن کینٛہہ۔ بس وقت چھُ بُنیٲدی یِہوٚے۔ چانہِ زندگی اندر ییٚمہِ ساتہٕ یِہوٚے امتحانُک لمحہ چھُ یِوان، أتھی چھُ سٹینڈ انسانس بُنیٲدی روزان۔ أتھی چھُ انسان صراط مستقیمٕچ آزمٲیش۔ اوے دعا منگان محمد رسول اللہ، فرماوان ٲسۍ کہِ یا مقلب القلوب۔ گوٚو ییٚلہِ انسان اکھ بندٕ اللہ تعالیٰ صراط مستقیم منگان چھُ، امیُک معنی گوٚو کہِ پروردگار، ییٚمہِ ساتہٕ مےٚ تِم حالت بنن، حالت چھےٚ دۄیہِ قٕسمہِ آسان۔ اکھ حالت گوٚو یِمن ہُنٛد سامنہٕ انسان کران چھُ، گھریلو معاملات، بچن ہٕنٛدۍ معاملات، حیہٕکۍ معاملات۔ بیٛاکھ معاملہٕ گوٚو ییٚمہِ ساتہٕ پتہٕ معاشرٕ برباد گژھان۔ مےٚ ہسا کھیوٚو حلال، اتھ کٔرٕم حفاظت۔ مےٚ کٔر پننِس دورس اندر چشمن حفاظت۔ مگر یُس یہِ دٔچھُن کھوفُر یہِ معاشرٕ چھُ، أمۍ کٔر تیٖژ تبٲہی تہٕ بربٲدی، وۄنۍ چھُ مےٚ پننِس ایٖمانس پٮ۪ٹھ تہِ خطرٕ محسوٗس گژھان۔ گوٚو، اکھ خطرٕ چھُ دٲخلی، یُس انسانس پنُن ذٲتی فٲصلہٕ۔ بیٛاکھ حالات چھِ یِم معاشرس اندر بنان۔ اہدنا الصراط المستقیم۔ پروردگار، ییٚمہِ ساتہٕ مےٚ گرس اندر دٲخلی حالات آسن، مےٚ تھٲوزِ تمہِ ساتہٕ تہِ پننِس اطاعتس پٮ۪ٹھ برقرار۔ رب، ییٚمہِ ساتہٕ گرٕ نٮ۪بر حالات خراب گژھن، رب، مےٚ کٔرزِ تمہِ ساتہٕ تہِ ایٖمانس حفاظت۔ یِم فتنہٕ کِتھ پٲٹھۍ گژھن دُنیاہس اندر کھڑا؟ یِمن ہٕنٛز نشاندہی اوس کران پانہٕ محمد رسول اللہ۔ صحابن تہِ ٲسۍ بسا اوقات مسلمان سوال کران، اے صحابو، تۄہہِ ہا چھُو پیغمبر سُنٛد زمانہٕ وُچھمُت صلی اللہ علیہ وسلم، تۄہہِ ہا چھو پیغمبرن تربیت کٔرمٕژ، اسہِ ؤنۍ تو فتنہٕ کِتھ پٲٹھۍ آسن؟ حذیفہ بن الیمان رضی اللہ تعالیٰ عنہ آو سوال کرنہٕ، ای الفتن اشد؟ یِم گٔے تِم صحابہٕ یِمن استاد چھُ روٗدمُت محمد رسول۔ اے حذیفہ، مےٚ وَن تہٕ، زمانُک ساروی کھۄتہٕ آزمٲیش کۄس آسہِ مُشکل؟ فرمووُکھ، ان تعرض علی الخیر والشر فلا تدری ایہما ترکب۔ فرمووُکھ، سخت ترین امتحانُک دور تہٕ آزمٲیشُک دور آسہِ تمہِ ساتہٕ، ییٚمہِ ساتہٕ انسانس خٲر تہِ آسہِ برونٛہہ کنہِ اور شر تہِ آسہِ برونٛہہ کنہِ، مگر یہِ آسہِ تیوٗت آزمٲیشہِ اندر ہٮ۪نہٕ آمُت۔ أمِس آسہِ حالاتو تِتھ پٲٹھۍ گیراو کوٚرمُت، أمِس روزِ نہٕ چشمن اندر گاشی، بہٕ پکا شرس پٮ۪ٹھ کِنہٕ خٲرس پٮ۪ٹھ۔ فٲصلہٕ ہیٚکہِ نہٕ کٔرِتھ۔ برابر چھُ سانہِ زندگی اندر یِتھے پٲٹھۍ۔ مسلمانس چھِ خبر شر کیٛاہ گوٚو۔ مسلمان نوجوان چھُ سمجھان خٲر کیٛاہ گوٚو۔ مگر وقت چھُس واتان، یہِ چھُنہٕ ہٮ۪کان فٲصلے کٔرِتھ، بہٕ رٹا خٲر کِنہٕ بہٕ رٹہٕ شر۔ فرمووُکھ حذیفہ رضی اللہ تعالیٰ، فرمووُکھ، ساروی کھۄتہٕ آزمٲیشہِ زمانہٕ آسہِ یِہوٚے۔ اکھ گٔے لا علمیت۔ أکِس انسانس چھُنہٕ خٲرس تہٕ شرس درمیان تگان فرقٕے کرٕنۍ۔ یہِ گٔے جہالت۔ فرمووُکھ، نہ تہِ آسہِ نہٕ۔ خٲر تہِ آسہِ برونٛہہ کنہِ اور شر تہِ آسہِ واضح۔ مگر کینٛہہ ہیٚکہِ نہٕ فٲصلہٕ کٔرِتھ، خٲر کرا اختیار کِنہٕ شر کرِ اختیار۔ امہِ شرٕچ اکھ زبردست تصویر چھِ کٔرمٕژ پیش حضرت خالد بن ولید رضی اللہ تعالیٰ۔ نہ، أسۍ منٛگان چھِ رۄبس، اہدنا، پروردگار، اسہِ ہٲوزِ الصراط المستقیم، سیٚز وتھ۔ بہٕ ہسا چھُس سیٚزِ وتہِ پٮ۪ٹھ، گوٚو امیُک معنی کیٛاہ گوٚو؟ پروردگار، یِم امتحانن ہُنٛد سامنہٕ مےٚ گژھِ، مےٚ تھٲوزِ ثٲبت قدم صراط مستقیم۔ فرموو کہ الفتنة أن تكون في أرض يعمل فيها بالمعاصي۔ فرموو خالد بن ولید رضی اللہ تعالیٰ عنہ، دوٚپُکھ، وَلہٕ بہٕ وَنو لوٗکَن کِتھ پٲٹھۍ یی آزمٲیش، لوٗکَن کِتھ پٲٹھۍ یِن زندگی اندر امتحانات۔ انسان مسلمان یتھ زمین پٮ۪ٹھ بسان آسہِ، یتھ شہرس اندر سکوٗنت پذیر آسہِ، سُہ آسہِ سۄ زمین سٲرٕے گۄنہو سۭتۍ بٔرِتھ۔ یتھ شہرس اندر، یتھ محلس اندر بسان آسہِ، اکہِ کوچہِ آسہِ نظر تراوان، یہِ تہِ گۄنہو سۭتۍ بٔرِتھ۔ بیٚیِس وتہِ پٮ۪ٹھ آسہِ نظر تراوان، اتہِ آسنس گۄنہٕے گۄناہ اتہِ۔ یہِ گوٚو فتنہٕ۔ مگر فرموو کہ تريد أن تخرج إلى أرض لم يعمل فيها بالمعاصي۔ یہِ ہسا یی گیراوس اندر دٔچھِنۍ کھوفرِ ییٚلہِ فتنہٕ تہٕ فساد وٕچھِ، یہِ ہسا وٕچھان، نہ چھِ مےٚ پنٕنۍ ذات محفوٗظ۔ اولادن یا چھُم گرس اندر قٲد تھاوٕنۍ، تہِ تہِ ہٮ۪ککھ نہٕ تھٲیِتھ کینٛہہ، مگر گرٕ نٮ۪بر ترٛاوکھ، تتہِ آسہِ أمۍ سٕنٛدِس عصمتس مُشکل۔ پتہٕ کرِ یہِ ٲخٕر فٲصلہٕ، بہٕ ترٛاوٕ ہا یہِ محلے، یہِ کالنی ترٛاوٕ ہا، بیٚیِس کالنی منٛز گژھٕ ہا بسُن۔ یا یہِ شہر، بہٕ گژھٕ ہا شہر بدر وۄنۍ پانہٕ۔ فرمو خالد بن ولید رضی اللہ تعالیٰ عنہ کہِ شہر آسہِ تِتھ پٲٹھۍ مکان مکان ووتمُت، یتھ زمین کِس ٹُکرس پٮ۪ٹھ نظر آسٮ۪س، أمِس برونٛٹھ آسہِ تور شہر ووتمُت۔ امہِ پتہٕ آسہِ أمِس کٕہٕنۍ نظر الا أمِس باسہِ محفوظ، مےٚ چھُ بہتر پننِس گرس اندر قٲد روزُن۔ مگر قٲد ہیٚکہِ نہٕ روٗزِتھ، رِزق چھِ کماوُن، گرٕ نٮ۪بر چھُ نیرُن۔ جوانو، یہِ نماز پرن والیو، ییٚلہِ یہِ دعا آسہِ نا منٛگان، چھُ پرٛٮ۪تھ نمازِ منٛز اهدنا الصراط، اَتہِ ٲسۍزیو تصویٖر پیش کران، بہٕ کتھ معاشرس اندر چھُس بسان، امہِ دعاہٕچ اہمیت کیٛاہ چھِ میانہِ زندگی اندر۔ یا چھُ دٔچھِنۍ تہِ شر، کھووُر تہِ شر، برٛونٛہہ کِنۍ تہِ شر، پٔتمہِ سایڈِ تہِ شر۔ رۄبہٕ، مےٚ تھٲوزِ پرٛٮ۪تھ وقتہٕ امہِ شرٕ نِش محفوظ، محفوظ۔ اوے ٲسۍ بیان کران محمد رسول اللہ۔ فرماوُکھ، إن بين يدي الساعة فتنا۔ فرماوُکھ، قیامت نہ یی توٚتتھ تامتھ، لیکن قربِ قیامت چو علاماتو اندر آسیو کہ یہ دنیا یی فتنن اندر گھیراو۔ انسان نیرِ ہے نٮ۪بر، کُنہِ جایہِ آسٮ۪س نہٕ مکان، جاے محفوظ باسان۔ یِتھ پٲٹھۍ اَسہِ گرس اندر مسٲیل، محلس اندر آزمٲیش، سکوٗلس، کالجس اندر تتہِ تہِ تِمے مسٲیل، کاربارس اندر مسٲیل، سڑکہِ پکان پکان مسٲیل۔ رۄبہٕ، میون ایمان تھٲوزِ یِمن حالاتن اندر محفوظ۔ یہِ چھُ اهدنا الصراط المستقیم تٔمۍ سٕنٛدِ خٲطرٕ، ییٚمِس رۄبن سیٚز وتھ ہٲومٕژ۔ رۄبہٕ، محفوظ تھٲوزٮ۪م، برقرار تھٲوزٮ۪م ایمانس پٮ۪ٹھ۔ اوے ٲسۍ بیان کران محمد رسول اللہ، فرمائے، بادروا بالاعمال فتنا۔ صحابو، نیک عملن ہٕنٛدِس دٲیرس اندر أژِو، تِکیازِ امہِ دٲیرٕ نٮ۪بر چھِ تِم فتنہٕ تہٕ فساد۔ كقطع الليل المظلم۔ زمانہ واتہِ زندگی یۄس یہِ کائنات چھےٚ، یہِ نہ باسہِ نہٕ دۄہ یہِ کائنات کینٛہہ، یہِ آسہِ راتھٕے راتھ باسان۔ لیل المظلم چھےٚ تتھ رٲژ عربی پٲٹھۍ ونان یتھ اندر زُنہٕ گاش تہِ آسہِ نہٕ کینٛہہ۔ فرمو محمد رسول اللہ، فرمو كقطع الليل المظلم۔ یِتھ پٲٹھۍ انہِ گٔٹ چھِنہ رٲژ اندر آسان، ییٚمہِ ساتہٕ نہٕ زُنہٕ گاش تہِ آسہِ۔ فرمو پرٛٮ۪تھ جایہِ آسہِ یِہوٚے انہِ گٔٹ باسان۔ وٕچھِو ظُلم، ظُلم عام۔ وٕچھِو بے حیٲیی گرٕ پتہٕ گرٕ، کوچہِ پتہٕ کوچہِ بے حیٲیی۔ وٕچھِو حرام، پرٛٮ۪تھ جایہِ حرام۔ وٕچھِو کردارٕچ تنزلی، مکان مکان یِہوٚے۔ فرماو صحابو، القاعد فيها خير من القائم۔ اکھ شخص آسہِ کھڑا، بیاکھ شخص آسہِ بِہِتھ۔ فرماو صحابو، حالات بنن، یُس یہِ بِہِتھ چھُنا، یہِ چھُ محفوظ، بہتر تٔمۍ سٕنٛدِ خٲطرٕ یُس کھڑا آسہِ۔ والقائم فيها خير من الماشي۔ اگر کانٛہہ زندگی ہٕنٛدِس کُنہِ تہِ سٹیجس کھڑا آسیو، یہِ آسیو تٔمۍ سٕنٛدِ کھۄتہٕ بہتر یُس پکان آسیو وتہِ۔ والماشي خير من الساعي۔ یُس پکان آسیو، سُہ آسیو بہتر تٔمۍ سٕنٛدِ کھۄتہٕ یُس دوران آسہِ۔ زندگی ہٕنٛز یہِ دور چھِ اِنسانس بسا اوقات برباد ژھٕنان کٔرِتھ۔ یہِ نہٕ دوران آسان۔ پننٮ۪ن قدمن اندر تھٲوِو توسط، بیلنس موٗجوٗد۔ زندگی اندر ٲسۍزِ نہٕ زٕہٕنۍ سونٛچان فلٲنۍ ووت فلٲنۍ مقامس اور پنُن پان سمجھکھ محروم، امہِ پتہٕ کرکھ ناجٲیز وتھ اختیار اور دپکھ اتھ مقامس گوٚژھ بہٕ تہِ واتُن۔ بلکہ حدیث مبارکس اندر چھُ بیان أسۍ کران محمد رسول اللہ۔ ییٚلہِ ثٲبت قدمی ہُنٛد دعا آسکھ منٛگان۔ فرمووُکھ صحابو، حالات گژھن تِم، کائناتس اندر گژھِ انہِ گٹے انہِ گٹ۔ کٲنٛسہِ آسہِ نہٕ حقٕچ وتھ اتھِ یِوان۔ پتہٕ چھکھ زبردست تصویر کھیٖنچمٕژ محمد رسول۔ فرمووُکھ، ٲخر کوٚت واتو أسۍ؟ فرمووُکھ، یصبح الرجل مؤمنا ویمسی کافرا۔ حالات ہا بنن صحابو تِم، اکھ شخص آسہِ گرِ نیران صاحب ایمان، مسلمان، امہِ پتہٕ آفسس منٛز چھُ سا گژھُن، مزوٗرۍ چھس کرٕنۍ، دُکاندار چھا، مُلٲزِم چھا، ییٚلہِ کارٕبارِ زندگی اندر دٲخل گژھِ۔ صُبحس درٛاو گرِ مُسلمان بٔنِتھ، ایمان اوس محفوظ، مگر انہِ گٹہٕ آسہِ کائناتس اندر تِتھ پٲٹھۍ، ییٚلہِ یہِ گرٕ اژِ نا شامس، یہِ اژِ کٲفِر بٔنِتھ گرٕ۔ اللہ تعالیٰ تھٲیِن اَسہِ محفوظ۔ یہِ چھُ خطرناک حالت۔ کۭتیاہ وٕچھوُکھ یُس زن تُہنٛزن نظرن اندر ٲسۍ۔ ہے، یہِ ہا اوس راتھ تام نٮ۪ماز پران، از وٕچھِو کۄس بدکٲری ہٕنٛز وتھ تٔمۍ اختیار کٔرمٕژ۔ راتھ تام اوس حلال کھٮ۪وان، از نہٕ أمِس سمجھ یِوان أمِس کیٛاہ گوٚو۔ یا زندگی ہٕنٛز سۄ تٲریٖکی یۄس أمِس پٮ۪ٹھ غٲلب آسہِ گژھان۔ فرموو محمد رسول اللہ، فرمووُکھ، یصبح الرجل مؤمنا ویمسی کافرا۔ مسلمان ہا نیرِ صُبحس مومن ٲسِتھ گرِ، شامس اژِ آسہِ ایمان نِشی محروم۔ یہِ گوٚو یہِ دُنیا أسۍ وٕچھان چھِ، دِلن ہُنٛد مٲلِک چھُ تہٕ حال زانن وول ذاتِ پاکہِ حضرت اللہ۔ بیٚیہِ سُہ اِنسان ییٚمِس اتھ دِلس اندر تلک پٮ۪ٹھ بسان چھُ۔ فرمووُکھ، یمسی مؤمنا ویصبح کافرا۔ صحابہ، حالات بنن یِم تہِ، حالات بنن نہ۔ مسلمان درٛاو صُبحس گرِ، یہِ اژِ شامس گرٕ مسلمانٕے۔ شامس آسہِ گرِ مسلمان، اہل عیالس اندر آسہِ صاحب ایمان۔ امہِ پتہٕ اژِ بسترس اندر، ییٚلہِ یہِ صُبحس بستر منٛز وۄتھِ، یہِ آسہِ کٲفر راتو راتھٕے بٔنِتھ۔ ہُہ سمجھ چھُ، انقلاب چھُ سمجھ یِوان۔ یہِ ہا گوٚو آفسس اندر، تتہِ وٕچھُن اکھ برونٛٹھ پکان۔ أمۍ دوٚپ، بہٕ کیازِ تُلہٕ پانہٕ أمِس سۭتۍ دور؟ امہِ پتہٕ پیوٚو حرامس اندر۔ چشمن ٲسٕس حفاظت، اتہِ وٕچھِن بے حیٲیی، گۄناہسٕے اندر گوٚو ملوث، کینٛہہ ہیوٚکُن نہٕ کنٹرول کٔرِتھ۔ مگر یہِ کتھ چھےٚ بڑٕ خطرناک، بیان کوٚر محمد رسول اللہ۔ یہِ ہا یی بازرٕ منٛز واپس، یی کالجہِ اندر بچہِ بچی واپس، یی آفسہٕ اندر واپس، مزوٗرۍ کٔرِتھ واپس گرٕ، یہِ آسہِ مسلمانٕے۔ گوٚو کلمس ووت نہٕ أمِس زکھ اتہِ نیٚبرٕ کنہِ، مگر ییٚلہِ یہِ گرٕ اژیو، صُبحس ییٚلہِ لیفہِ تل نیرِ، یہِ ہا نیرِ کٲفِر بٔنِتھ صُبحس۔ تیٚلہِ کتہِ بنیو یہِ کٲفِر؟ گوٚو دُنہِکۍ انقلابات گٔے نہٕ حٲوی أمِس، دُنیہٕکۍ مشکلات تہٕ مصائب گٔے نہٕ غٲلب أمِس پٮ۪ٹھ۔ أمِس آو طوفان گرسٕے اندر۔ یہِ گرُک انقلاب کیٛاہ چھُ؟ گرٕکٮ۪ن حالاتن ہٕنٛز تبدیلی کیٛاہ چھِ؟ حدیث مبارک چھُ ونان، ہے، اهدنا الصراط المستقيم۔ ہے ربس ہا أسۍ منٛگان پروردگار، ہے مےٚ حظ چھِ ایٖمانٕچ وتھ ہٲوتم، مگر مےٚ حظ تھٲوزِ قٲیِم دٲیِم أتھِس۔ کیٛازِ مےٚ چھِ نیٚبرٕ تہِ خطرات اور أنٛدرٕ کنہِ تہِ خطرات۔ أنٛدرٕ کنہِ کِتھ پٲٹھۍ چھِ خطرات؟ ییٚلہِ نیٚبرٕ کنہِ اوس، تتہِ حالات ٲسۍ خراب۔ ییٚلہِ گرٕ ژاو، صُبحس درٛاو، یہِ اوس کٲفِر بٔنِتھ۔ یہِ راتو رات کیٛازِ انقلاب گرس اندر؟ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ مُسلمانس یہِ امتحان، اتھ پٮ۪ٹھ چھُ غور و فکر کرُن۔ نوجوان، یِم أسۍ گرن اندر وٕنکٮ۪ن مسائل پٲدٕ کٔرمٕتۍ چھِ ییٚتہِ کٲشِرۍ مُسلمان، اتھ چھُنہٕ بیٚیہِ کٕہٕنۍ ذِمہٕ دار، کٕہٕنۍ چھُنہٕ ذِمہٕ دار ییٚتیُک مُسلمان ذِمہٕ دار۔ حالات، امن امان، مسائل، کاربار، واریاہ چیٖز، لیکن 90% مسائل چھِ ییٚتِکۍ مُسلمان کھڑا کٔرمٕتۍ۔ ییٚتیُک مُسلمان ذِمہٕ دار، یُس بے حیٲیی پھٔہلاوان، یُس فیشن أسۍ دۄہ کھۄتہٕ دۄہ برونٛٹھ پکناوان۔ ساسہٕ بٔدِس رۄپیَس اکھ اکھ لباس، تمہِ پتہٕ چھِ عُریانٕے أسۍ آسان۔ یُس اَسہِ چشمو پٮ۪ٹھ حیا تُل، چھِ گرٕ گرٕ یہِ کہانی ییٚتہِ۔ یُس پنٕنۍ عصمت بچن تہٕ بچین ہٕنٛز غٲر محفوٗظ تھٲو، ییٚتیُک مُسلمان ذِمہٕ دار۔ سٲنِسٕے معاشرس اندر چھِنہ سانہِ بچی 33 ؤرشہِ بے نکاح۔ سٲنۍ بچہِ عمرِ ہٕنٛدِس بٔڑِس أکِس مرحلس پٮ۪ٹھ یژھان کہِ سٲنِس عصمتس گژھِ حفاظت گژھٕنۍ، گرٕ کِس وقارس گژھِ حفاظت گژھٕنۍ، لیکن 33، 40، 40 ؤری بچی چھےٚ غٲر محفوٗظ۔ یِم مسائل کٔمۍ ییٚتہِ کھڑا کٔرمٕتۍ؟ ییٚتِکۍ مُسلمان۔ فرمو محمد رسول اللہ، فرمو صحابو، صبحس نیرِ مُسلمان، مُسلمان، شامس اژِ گرٕ کٲفِر بٔنِتھ۔ نتہٕ چھُ یہِ تہِ مُمکِن، یِم زندگی ہٕنٛدۍ حالات، انقلابات تراون أمِس نیٚبرٕ کنہِ اثر کینٛہہ۔ یہِ اژِ مُسلمان بٔنتھٕے گرٕ، مگر صبحس نیرِ گرِ کٲفِر بٔنِتھ۔ یا سبحان اللہ۔ 1400 ؤری برونٛٹھ کوتاہ اوس ایٖمانُک زمانہٕ؟ ییٚتہِ پیغمبر پانہٕ اوس صلی اللہ علیہ وسلم۔ مومنن ہٕنٛز جماعت ٲس، تِمن ٲسۍ صحابہٕ ٲسۍ ونان۔ یِہُنٛد اُستاد تہٕ مربی اوس محمد رسول اللہ۔ تتھ زمانس اندر اوس پیغمبر کریم پانہٕ دعا منگان، یا مقلب القلوب، اے دلن تعلق پٮ۪ٹھ کرن والہِ رب، ثبت قلبی علی دینک۔ پیغمبر کریم سُنٛد دِلہِ مبارک تہِ تھٲوزِ ثٲبت قدم دیٖنس پٮ۪ٹھ۔ أسۍ کتہِ چھِ تیٚلہِ؟ فرماو، شامس اژِ مُسلمان بٔنتھٕے، مگر یہِ نیرِ صُبحس کٲفِر۔ کتہِ معاملات سانٮ۪ن گرن اندر؟ چھُ موبایل، عموٗماً چھِ أسۍ یہِ مثال أمِس دِوان کہِ ساروی کھۄتہٕ طوٗفٲنی انقلابن أمی طوٗفان۔ 50، 50، أکِس أکِس لچھس رۄپیہِ چھُ موبایل ہٮ۪وان۔ اتھ اندر چھُ خٲر تہِ، اتھ اندر چھُ شر تہِ۔ مگر اکثر چھُ ییٚتہِ شرٕ خٲطرٕ استعمال گژھان گرٕ گرٕ۔ لچھس رۄپیس موبایل، امیُک معنی گوٚو مول موج چھُ پنُن مزوٗرۍ مشقت کٔرِتھ بچس یہِ موبایل اتھس اندر تھاوان۔ امہِ پتہٕ چھِ أسۍ تھکان آسان، ہے، مےٚ حظ اوٚن یہِ بچس 50,000 ہُنٛد موبایل۔ بیٛاکھ چھُ دَپان، ہتا حظ، یہِ گٔے مۄکلے کتھا، مےٚ اوٚن أکِس لچھس۔ یعنی تھکُن چھُ بڑٕ زبردست اَسہِ موٗجوٗد۔ مقابلہٕ آرٲیی اندر چھِ واریاہ برونٛٹھ۔ أمۍ سٕے مٲلِس پرٛژھزیو، یۄس یہِ لچھس رۄپیس اوٚنُتھ موبایل۔ ییٚلہِ شامس بچہٕ اژان چھُ بیڈروٗمس اندر، تَلہٕ سا دَپُس، ژٕ کیٛاہ چھُکھ وٕچھان گوٚبریا؟ تَلہٕ سا وَنُس۔ پتہٕ ییٚمہِ ساتہٕ تُہۍ وٕچھِو اتھ موبایلس اندر، مےٚ چھَنہٕ یہِ وضاحت کرنٕچ ضروٗرت۔ یہِ چھِ سٲری زانان، لۄکٕٹۍ بٔڑۍ، مول تہِ موج تہِ، پوٚرمُت تہِ ان پڑھ تہِ برابر زانان۔ ییٚلہِ بچس بہٕ رۄپیہِ لچھس موبایل انہٕ، امہِ پتہٕ چھُنہٕ یہِ اختیار بہٕ وٕچھان، وٕچھان کیٛاہ چھُ۔ پتہٕ ییٚمہِ ساتہٕ یہِ راتھ یِوان چھِ، واللیل اذا یغشی والنہار اذا تجلی، امہِ رٲژ ہُنٛد قسم چھُ خالقِ کائنات۔ یہِ چھےٚ میانیو نِشٲنیو اندرٕ، مےٚ نہ چھُنہٕ دۄہٕے یوت تھاوُن کینٛہہ۔ واللیل اذا یغشی، قسم چھُ مےٚ رٲژ، ییٚمہِ ساتہٕ یہِ پوٗرٕ کائناتس پنُن پردٕ تراوان چھُ، تٲریٖکی چھِ حٲوی گژھان۔ ییٚمہِ رٲژ ہُنٛد قسم خالقِ کائنات چھُ ہاوان، ژٕ وٕچھ زِ میون بچہِ، چون بچہِ کتہِ امہِ ساتہٕ اتھ رٲژ منٛز آسان۔ چھا ممکن ییٚلہِ گرٕ گرٕ یِمے حالات آسن اور یہِ طوفان آسہِ گرٕ پتہٕ گرٕ مُفتس اندر، مُفتس اندر، 3 رٮ۪تۍ فیٖس رۄپیہِ 1000 یا کیٛاہ چھِ کران؟ باقٕے یہِ ژےٚ خۄش کٔری تہِ وَچھ۔ اگر کُنہِ جایہِ کانٛہہ کلپ نیران چھِ فسادٕچ، صحیح چھا نا صحیح چھا، بس سُہ ٲسۍ شیئر کران، تاکہ اگر کٲنٛسہِ عزت چھُ، سُہ لُٹٮ۪س اَمی ساتہٕ۔ اگر گرس اندر کانٛہہ وقار چھُ، سُہ گژھٮ۪س برباد۔ پتہٕ خبر صحیح ٲسۍتن یا غلط۔ تِکیٛازِ خٲلی چھِ أنٛگجن حرکت دِنۍ، أنٛگجہِ ڈٔنٮ۪ن حرکت دِنۍ، تھوٚد چھُنہٕ وۄتھُن۔ یہِ آسہِ یہِ موبایل واریاہن لوٗکن ایٖمانٕے کھٮ۪وان۔ نیٚبرٕ کَتہِ نہٕ؟ یہِ کَتہِ چھُ وۄنۍ؟ یہِ چھُ گرس اندر۔ یہِ چھُ گرس اندر، یہِ سا بسترس اندر۔ کالہٕ آسیو مُسلمان، صُبحس آسیو کٲفِر بٔنِتھ لیفہِ تل نیران۔ فرموو محمد رسول اللہ، فرمووُکھ، یا آسیو یہِ مُسلمان یُس کالہٕ ژاو نا گرس اندر، صُبحس درٛاو کٲفِر، یبیع دینہ بعرض من الدنیا۔ یہِ گوٚو سُہ مُسلمان یُس پننِس دیٖنس کھۄٹٮ۪ن پونٛسن کٕنِتھ آسہِ۔ کھۄٹٮ۪ن پونٛسن۔ دُنیا کیٛاہ چھُ؟ دُنیا چھُ یُتُے أسۍ بار بار ونان چھِ، صُبحس درٛاو گرِ، شامس اژکھا نہ اژکھا، ژےٚ چھُے نہٕ کٕہٕنۍ اختیار۔ دُنیا چھُ یُتُے، اگر شامس لیفہِ منٛز ژاکھ، صُبحس نیرکھا نہ نیرکھا، کیٛاہ چھُے نہٕ اختیار۔ اکھ قدم تُلُکھ، دوٚیِم ترٛاوکھا کِنہٕ نہ، کانٛہہ چھُے نہٕ اختیار۔ اس لیے امہِ دعاہٕچ اہمیت گژھِ زبردست اُجاگر گژھٕنۍ۔ تۄہہِ سا جوانو ونان، أتی ٲسۍ ذہنس اندر پنٕنۍ فتنہٕ زمانٕکۍ فسادات، تحدیات، یِہُنٛد سامنہٕ ژےٚ چھُے، أتی ٲسۍ أسۍ رۄبہٕ منٛگان، اہدنا الصراط المستقیم۔ پروردگار، اوترٕ شرح کٔر اَسہِ اکھ نقطہٕ۔ رۄبہٕ، ایٖمانس پٮ۪ٹھ گوٚژھ یہِ سفر جٲری۔ دوٚیِم معنی چھُ اتھ اہدنا الصراط المستقیم تٔمۍ سٕنٛدِ خٲطرٕ، ییٚمِس اللہ تعالیٰ ہن ایٖمان بُنیٲدی عطا کوٚرمُت۔ سُہ کیٛازِ منٛگہِ اہدنا الصراط المستقیم؟ پروردگار، صراط مستقیم ہووتھم، مگر مےٚ تھٲیزِ ثٲبت قدم اتھ۔ ییٚتہِ چھِ قدمہٕ قدمہٕ فتنہٕ، قدمہٕ قدمہٕ مسائل۔ ترٛیٚیِم معنی چھُ علماء لیکھان، ییٚلہِ بندٕ پران چھُ صاحبِ ایمان، اہدنا الصراط المستقیم۔ اتھ ایمانس چھِ پننہِ لیولہٕ۔ ایمانس چھُ پنُن اکھ، ایمان چھُ کم تہِ گژھان اور ایمان چھُ زیادٕ تہِ گژھان۔ ایمانس اندر چھُ قوت تہِ یِوان، ایمانس اندر چھِ کمزوری تہِ یِوان۔ ایمان چھُ بُنیٲدی یہِ زبٲنۍ ژٕ پران چھُ۔ لا الہ الا اللہ محمد رسول۔ یہِ اعلان چھُ لۄکٕٹ کتھ کینٛہہ۔ یہِ چھُنہٕ لۄکُٹ اعلان۔ یہِ چھُنہٕ خٲلی زبٲنۍ پٮ۪ٹھ وِردُے یوت کرُن کینٛہہ۔ زبٲنۍ ہُنٛد وِرُد چھُ صحیح، مگر یِمن کلماتن ٲسۍ سنان کُنہِ ساتہٕ، یہِ کیٛاہ چھُس بہٕ پران؟ امی کلمن چھُس بہٕ دٲیرہ اسلامس اندر دٲخل کوٚرمُت۔ جملہٕ اکھ چھُ اَجہِ سطرِ منٛز یہِ لیکھنہٕ۔ أکِس بندس چھُ أکِس وسیع دٲیرس اندر خالقِ کائنات امی کلمہٕ سۭتۍ بُنیٲدی دٲخل تھاوان۔ اتھ کۭژاہ آسہِ اتھ کلمس عظمت؟ لا الہ الا اللہ۔ بیٚیہِ چھُ ونان کہِ محمد رسول۔ اوے ٲسۍ بیان کران محمد رسول اللہ۔ فرماو، الایمان بضع و سبعون شعبۃ۔ صحابو، ایمانس چھِ 70 کھۄتہٕ زیادٕ درجہٕ۔ 70 کھۄتہٕ درجہٕ زیادٕ۔ اعلاہا لا الہ۔ امیُک ساروی کھۄتہٕ، بیٚیہِ حدیث منٛز چھُ آمُت افضلہا۔ اَمیُک ساروی کھۄتہٕ افضل تہٕ بُلند تریٖن درجہٕ چھُ، سُہ چھُ لا الہ، مگر فرمو قول لا الہ۔ قول لا الہ الا معنی گوٚو ژٕ یہِ زبٲنی اعلان کران چھُکھ لا الہ الا اللہ۔ یہِ چھُنہٕ ویسے یہِ کلمہٕ، اتھ چھِ عظمت۔ فرموکھ 70 کھۄتہٕ زیادٕ درجہٕ کتھ چھِ ایمانس؟ گۄڈٕنیُک یُس درجہٕ اتھ چھُ، سُہ چھُ لا الہ۔ یہِ لا الہ الا اللہ، یہِ لا الہ الا اللہ، بلکہِ قول لا الہ۔ یہِ ژٕ لا الہ الا اللہ پران چھُ۔ اتھ لا الہ الا اللہ چھِ آزمٲیش۔ فرموکھ ادناہا، ساروی کھۄتہٕ بوٚڑ کیٛاہ چھُ؟ لا الہ۔ أسۍ چھِ ستتھو منٛز بہٕ یِوان بۄن ساروی کھۄتہٕ۔ فرموکھ ساروی کھۄتہٕ لۄکُٹ درجہٕ چھُ اماطۃ الاذی عن الطریق۔ یہِ ہسا آسہِ سُہ مومن، لۄکُٹ درجہٕ چھُ أمۍ سُنٛد ایٖمانُک۔ اگر یہِ وَتہِ پکان پکان کانٛہہ تکلیٖف دہ چیٖز وٕچھو، یہِ آسہِ تَتھ تھوٚد تُلان۔ ایٖمانس، لا الہ الا اللہس کتٮ۪ن گٔے آزمٲیش؟ وَتہِ پٮ۪ٹھ ہیوٚت نہٕ ایٖمان خالقِ کائناتن۔ گوٚو لۄکُٹ درجہٕ۔ اتھ لا الہ الا اللہ چھُ ایٖمانس چھُ، اتھ کلمس چھُ امتحان، حتیٰ کہ وَتہِ پکان پکان۔ اگر یہِ مسلمان غٲر مسلمانس تام تہِ پیغام واتناو، اسہِ حض چھُ بیان کوٚرمُت محمد رسول اللہ، ایٖمانُک اکھ درجہٕ کیٛاہ چھُ؟ تکلیٖف دہ چیٖز تھوٚد تُلُن وَتہِ پٮ۪ٹھ۔ چاہے مسلمان آسہِ پکن وول یا غٲر مسلمان آسہِ، تکلیٖف واتیا تٔمِس نہ واتیا، مگر تکلیٖف دہ چیٖز تُلہِ سُہ۔ یُس وَتہِ پٮ۪ٹھ تکلیٖف دہ چیٖز تھوٚد تُلہِ، چاہے مسلمانس واتہِ تکلیٖف یا غٲر مسلمانس، سُہ واتنایہِ زورٕ کٲنٛسہِ تکلیٖف کٔرِتھ؟ یہِ چھا مُمکِن؟ محمد رسول اللہ، اتھ ایٖمانس چھِ آزمٲیش تہٕ امتحان وتہِ پکان پکان۔ پتہٕ ییٚلہِ ژٕ دفترس اندر کماونہِ چھُکھ گژھان، کالجس اندر تعلیٖم حٲصِل کرنہِ چھُکھ گژھان، مزوٗرۍ چھُکھ کران، مُلازمت چھُکھ کران، اتہِ آسٮ۪س نا ایٖمان، اتہِ آسہِ نا آزمٲیش، اتہِ چھُنا امتحان۔ فرمووُکھ، "والحیاء شعبۃ من الایمان۔" یُس یہِ لا الہ الا اللہ پران چھُکھ، یا چھُکھ ژٕ پران زبٲنۍ۔ یُس یہِ وتہِ پٮ۪ٹھ یہِ تکلیٖف دہ چیٖز تھوٚد تُلان چھُ، یا چھُکھ ژٕ کران عمل۔ یہِ گٔے عمل۔ نہ، ترٛیٚیِم چیٖز چھُ دِل۔ اتھ تہِ چھِ آزمٲیش۔ تِکیازِ دِلس تہِ چھِ پننہِ بٮ۪مارِ وۄتھان۔ دِل تہِ چھُ حالاتو سۭتۍ مُتٲثر گژھان۔ یہِ نفاق کتہِ چھُ بسان؟ یہِ چھُ أنٛدرٕ کنہِ دِلس اندر۔ بغض کتہِ چھُ بسان؟ دِلن اندر۔ حسد، کفر۔ فرمووُکھ، "والحیاء شعبۃ من الایمان۔" یا گوٚو لا الہ الا اللہ زبٲنۍ پرُن۔ تکلیٖف دہ چیٖز عملن تھوٚد تُلُن، یہِ گٔے آزمٲیش۔ مگر ترٛیٚیِم چیٖز چھُ دِلس تہِ چھِ آزمٲیش۔ اتھ دِلس اندر چھا حیا کِنہٕ نہ؟ کیٛاہ گوٚو حیا؟ مثال، کٲنٛسہِ چھُ دِلس اندر حسد کٲنٛسہِ ہُنٛد۔ ژےٚ چھُے نا رۄب سُنٛد حیا کینٛہہ؟ یا سبحان اللہ، شرح بوٗزِو تُہۍ۔ یعنی انسانس چھُ حسد کٲنٛسہِ ہُنٛد، ازروُن یِوان کٲنٛسہِ ہُنٛد۔ أمِس چھُ خٲر، یہِ گوٚژھ چھیٖنُن اللہ تعالیٰ۔ حیا۔ ژےٚ چھُے نا رۄب سُنٛد تہِ حیا؟ یہِ دِنہٕ وول کُس چھُ أمِس؟ اللہ۔ ژےٚ چھُیا رۄب سٕنٛدِس دِنس پٮ۪ٹھ اعتراض؟ اگر ژٕ تیُتھ آسہٕ ہکھ، دَپَس پروردگار مےٚ تہِ سوز۔ نہ، ژٕ چھُکھ دَپان بیٚیِس گژھِ چھیٖنہٕ یُن۔ حیا۔ اَمیُک معنی گوٚو، یہِ مُسلمان چھُ بے حیا۔ أمِس چھُنہٕ حیا۔ اگر أمِس حیا آسہِ ہا نا، دَپہِ ہا، یہِ دِنہٕ وول کُس؟ عطا کرن وول کُس چھُس؟ اللہ۔ تیٚلہِ چھُنہٕ اللہ تعالیٰ ہس رِزق تٔمِس تقسیٖم کرٕنۍ کینٛہہ۔ ژےٚ چھا رۄب سٕنٛدِس تقدیٖرس پٮ۪ٹھ اعتراض؟ نعوذ باللہ۔ ییٚلہِ بے حیا مُسلمان بنہِ۔ اہدنا الصراط المستقیم۔ پروردگار، مےٚ تھٲیزِ کتھ صراط مستقیمس پٮ۪ٹھ ثابت قدم۔ یِہوٚے چھُ دُعا۔ ترٛیٚیِم معنی چھُ، انشاءاللہ، سُہ روزِ زیرِ گفتگو نٔیِس خطبس اندر۔ اللہ تعالیٰ چھُ منگان، پروردگار، اَسہِ کر فہمِ قرآن عطا، ربا فہمِ سنت کر عطا۔ فاعتبروا یا اولی الالباب لعلکم تفلحون۔